فی سبیل اللہ بچٲیِو پنُن ایمان، ایمان بچٲیِو۔ دور چھُ بدل۔ مےٚ کریو اکھ بیان، تُہۍ چھِوا ییٚتہِ؟ أکۍ لونڈن کوٚر تتھ بیانس اعتراض۔ چھِوا ییٚتہِ؟ جوابات دِتِن نہٕ دلٲیلن کینٛہہ، عربی عبارات کرن نہٕ کوٹ۔ تُہۍ چھِوا ییٚتہِ؟ ممبرس کھوٚت، کوٚرُن چیلنج۔ چیلنج ییٚلہِ کوٚرُن، مجلس گٔے اختتام، جوان جورا گٔے برونٛٹھ کُن مولوی صٲبس، حضرت، تۄہہِ کوٚروٕ چیلنج، تہٕ مولوی صٲب یی یوٗرۍ، ییٚتھی کرو کتھ۔ تہٕ یہِ لونڈٕ چھُ اورٕ نٔر وایان۔ گوٚو، اتہِ درٛاو مقصوٗد، چیلنج اوس بوزن وٲلِس جوانس دِلہٕ ژھٕننہٕ خٲطرٕ۔ تۄہہِ چھا توجہ؟ اگر چیلنج گوٚو، یُس چیلنج کرِ، تٔمِس آسن نا دلٲیِل، تٔمۍ آسہِ نا پوٚرمُت۔ ییٚلہِ وۄنۍ سوال کرنہِ گوٚو برونٛٹھ کنہِ جوان کھڑا، ہتہٕ حض مولوی صٲب انہون أسۍ یوٚتھُے، تُہۍ کٔرِو کتھ۔ اورٕ چھُ ونان یہِ لونڈٕ، تُہۍ چھِوا ییٚتہِ؟ تیز کلٲمی۔ تُہۍ ترٛٲیِوُن سا بیٛاکھ مولوی منٛزس۔ بیان کوٚر، چیلنج کوٚر لونڈن، مولوی صٲب ترٛٲیوُن منٛزس۔ یہِ چھُ لگان جوانس دھوکہٕ۔ یہِ گوٚژھ نہٕ آسُن، نہ، یہِ گوٚژھ نہٕ آسُن کینٛہہ۔ ییٚلہِ علمی وسعت آسہِ، عٲلمس چھُ علم آسان پانس سۭتۍ، تٔمِس نِش ما چھُ جُدا۔ تیٚلہِ گٔژھ گژھٕنۍ أتھی کتھ، مگر ہیٚکہِ نہٕ گٔژھِتھ أمِس لونڈٕ سٕنٛدِ ذٔریعہٕ کتھ۔ تۄہہِ چھا توجہ؟ أمۍ سٕنٛدِ ذٔریعہٕ ہیٚکہِ فتنہٕ ؤتھِتھ۔ تُہۍ تھٲیزیو توجہ میانہِ کتھِ۔ تۄہہِ چھُس بہٕ عرض کران، یِتھِ فتنہٕ نِش چھُ کرُن ہوش۔ اتھ چھُنہٕ سنُن، نہ، اتھ چھُنہٕ سنو عٲلمس۔ کٔمِس؟ عٲلمس۔ سنو کُنہِ علمی اعتراضس، حسدس، کیٖنس، عداوتس،